السلام علیکم ورحمۃ اللہ وبرکاتہ یتھ ویڈیوس مز کرو اس کات اخ شرمناک واقعہ ڈسٹرک سرینگر پر بروٹ کنا تا اخ شخص یو زن کوپوارک روزن ول چوتمت یم سنس ایچ ون شیتاجی وہر مگر ایم چ جنسی زیادتی ہند الزام چ ایمس پٹ 15 ورش لڑکی سیت ہاسا چ ایمس مز جنسی زیادتی کرن مگر تم پت یو زن سرینگر پولیسن چ پٹ فورن کاروائی کرمت تم پت چ شخص آمد گرفتار کرن تو کی امیجن کرت اخ شخص یو زن شیتاجی وہر اس یعنی کہ ایمس آسن بچ تہ 15 وہر ہکن ایمس بچ تہ اسیت تم پت وجو تہ مطلب چ اسمت سرینگر اس مز روزان مطلب پان چ ڈسٹرک کوپوارک فاروق امہ مزید تر وچو کتہ اپڈیٹ آئی گرا اکہ ڈسٹرک پہ گرا بیس ڈسٹرک پہ یعنی کہ لوک بالکل تہ سدران کھین یوت کال ات پہ سخت سخت ترین قانون ات پہ لاگو گھس مجھے باسان توتام ہکن نم کیس بالکل تہ کنٹرول گھت کہین تو یتنس یت ویڈیوس مز یوتھ باقی ویڈیو کریں زیادہ کھت زیادہ شیئر خدا حافظ